السلام علیکم۔ آز وَنہٕ بہٕ پنٛنٮ۪ن بیٚنٮ۪ن دِلہٕ سۭتۍ کَتھ اَکھ، پَتہٕ تِم مانَن یا نہ مانَن، سۄ چھِ تِمَن پَنٕنۍ مرضی۔ تۄہہِ چھو پَے خانٛدار سٕنٛدۍ حقوٗق کۭتیٛاہ چھِ آسان؟ واریاہ زیادٕ حقوٗق چھِ آسان خانٛدار سٕنٛدۍ۔ سۄ چھِ اَسہِ سارنٕے بیٚنٮ۪ن پَے کہِ خانٛدار سٕنٛدۍ حقوٗق کۭتیٛاہ چھِ، مگر نِباوان چھُنہٕ کٕہٕنۍ نہٕ۔ بہٕ کیٛاہ وَنہٕ، پانہٕ تہِ چھَس نہٕ بہٕ تِم سٲری حقوٗق نِباوان کِہیٖنۍ نہٕ۔ مگر اَکھ چیٖز چھُ وٕچھمُت مےٚ آز کہِ اگر خانٛدار معموٗلی کینٛہہ وَنہِ، معموٗلی کینٛہہ کَرِ، أسۍ چھِ لگاوان پنٛنٮ۪ن گَرِکٮ۪ن فون، أسۍ چھِ پنٛنہِ ماجہِ وَنان، پنٛنہِ بیٚنہِ وَنان، پنٛنِس بٲیِس وَنان یا پنٛنٮ۪ن رِشتہٕ دارَن وَنان۔ پَتہٕ چھِ گژھان زٕ ترٛےٚ دۄہ، خانٛدارَس سۭتۍ چھُ بیٚیہِ صلاح گژھان۔ مگر تۄہہِ چھو پَے کہِ خانٛدارَس سۭتۍ چھُ پَتہٕ سُے عزت روزان؟ نہ، بِلکُل تہِ نہٕ کِہیٖنۍ نہٕ۔ یِمَن رِشتہٕ دارَن نِش أسۍ تٔمۍ سٕنٛدۍ ٲبَت غٲبَت چھِ کَران، تِمَے رِشتہٕ دار چھِ آسان اَسہِ پَتہٕ پٔتۍ کِنۍ اَسان۔ بَس میٛٲنۍ گُزٲرِش چھےٚ یی کہِ پنٛنِچ گَرٕچ کَتھ تھٲیِو پنٛنِس گَرَس اَندَر۔ اللہ حافظ۔